علمو فرمووُکھ سارنٕے یار، یِمو یِمو یارو مےٚ وفادٲری جانثٲری دُنیاہس منٛز کٔر، تِمن دیُت مےٚ بدلہٕ، لیکن صدیقس دیُت نہٕ مےٚ بدلہٕ کینٛہہ۔ أمۍ سُنٛد چھُ مےٚ تیوٗتاہ بدلہٕ، خۄدا صٲبن دوٚپ، اے میانہِ محبوب، أمۍ سُنٛد بدلہٕ دِمہٕ بہٕ پانے قیامت۔ لہذا وٕچھِو تُہۍ، ییٚمِس یِتھِس شانہٕ وٲلۍ سٕنٛدِس محبتس منٛز أسۍ جمع گژھو، محبتس منٛز جمع گژھن والیو مبارک چھُ۔ أسۍ کۭتیاہ خوش قسمت لوٗکھ اہل سنت والجماعت۔ گہے نبی سُنٛد دۄہ، گہے صدیق اکبر سُنٛد دۄہ، گہے عمر فاروق سُنٛد ولادت مناوان، وصال مناوان، گہے عثمان و علی رضوان اللہ علیہ اجمعین ہٕنٛدۍ مبارک دۄہ مناوان، گہے پننِس امام العالم امام اعظم ابو حنیفہ سُنٛد دۄہ مناوان، گہے شہدائے کربلا کٮ۪ن مہرازن ہٕنٛز یوم شہادت مناوان، گہے برونٛہہ پٔکِتھ شاہ جیلان قطب الاولیاء قطب الاقطاب محبوب سبحانی سیدنا شیخ عبدالقادر جیلانی سُنٛد تذکرٕ کران، تہٕ گہے ہندوستان کِس عظیم بادشاہ مسلمان روحٲنی بادشاہ خواجہ اجمیری سُنٛد تذکرٕ کران۔ کیا بات! کوتاہ بہترین کنٹیکٹ واللہ۔ گہے پننِس امیر کبیر میر سید علی ہمدانی سُنٛد یاد، تہٕ گہے کوہ ماران کِس بادشاہ حضرت محبوب العالم سُنٛد یاد، گہے بابا داؤد خاکی سُنٛد یاد، گہے خواجہ مشکل کشا نقشبند سُنٛد یاد، گہے حضرت شیخ زین الدین ولی سُنٛد یاد، گہے حضرت ہردریشی رحمت اللہ علیہ سُنٛد یاد۔ مسلمانو، أسۍ کۭتیاہ خوش نصیب، بخاری شریف چھِ گواہ۔ حضورو فرمو، المرء مع من احب۔ قیامت کہِ دۄہ وۄتھِ سُہ تٔمۍ سٕے سۭتۍ، ییٚمۍ ییٚمِس سۭتۍ دُنیاہَس منٛز محبت کوٚر۔ اَمہِ کھۄتہٕ چھا بیٚیہِ کانٛہہ نصیب اَسہِ؟ اَمہِ کھۄتہٕ چھا بیٚیہِ کانٛہہ سعادت اَسہِ؟ وٕچھِو، کۭتیاہَن سۭتۍ محبت۔ نبی تاجدارس پٮ۪ٹھ پننِس ییٚمِس ولی کامل حضرت ہردریشی رحمت اللہ علیہ تام ییٖتیاہ رب سٕنٛدۍ ٹٲٹھۍ ولی تہٕ نبی سٕنٛدۍ صحابی یِوان، سارنٕے سۭتۍ چھُنا محبت؟ ترٛےٚ ؤنِو سٲری، سارنٕے سۭتۍ چھُنا محبت؟ نبی پاکو کیٛاہ فرمو؟ یُس ییٚمِس سۭتۍ دُنیاہَس منٛز محبت کرِ، قیامت کہِ دۄہ تٔمۍ سۭتۍ۔ سبحان اللہ، قیامت کہِ دۄہ، لیکن زٕ گروپ وۄتھن قیامت کہِ دۄہ، بدکار وۄتھن بدکارن سۭتۍ۔ شیطان وۄتھن شیطانن سۭتۍ، شیطانس مانن وٲلۍ وۄتھن پننِسٕے سۭتۍ، لیکن شاہ جیلانس مانن وٲلۍ وۄتھن شاہ جیلانن۔ فرق چھِ ییٖژاہ، شیطان دپہِ قیامتٕکۍ دۄہ، انی بریء، اے مےٚ پتہٕ پتہٕ پکن والیو، بہٕ چھُسو بری۔ لُکھ دپنس، ژےٚ ڈٲلِتھ، دپکھ، میں نہیں جانتا۔ بہٕ آوسا کُنہِ ساتہٕ برونٛٹھ؟ مےٚ کٔروا کُنہِ ساتہٕ اتھس تھپھ، مےٚ پتہٕ پتہٕ پٔکِو؟ اے بے نمازا، اے نالایق انسان، مےٚ دوٚپ یا زانٛہہ کفر کر؟ مےٚ دوٚپ یا زانٛہہ، انی بریء منک، مےٚ مہ کھس بارِ کینٛہہ؟ مےٚ کتھ چھُکھ الزام لگاوان؟ یہ تو شیطان کی بات ہے، لیکن ہم نے سودا ان ہستیوں سے کیا ہے۔ اے بلبل شیدا، جانے بکن پیدا، تٔتھۍ سۭتۍ کرو سودا۔ بولیے، تٔتھۍ سۭتۍ کرو سودا۔ شیطان کا جواب یہ کہ میں بری ہوں، لیکن غوث اعظم قیامت کے دن اپنے مریدوں کو ڈھونڈ ڈھونڈ کے نکالے گا۔ میرے صدیق اکبر قیامت کے دن محبوب کے ہاتھوں سے چابیاں لے لیں گے۔ پروردگار عالم سُنٛد نبی فرمائے، سے صدیق رٹھ، یِم گٔیے جنتٕچ کُنٛز، نِکھ یِم ژےٚ پننی مرضی چھے، نِکھ جنت۔ اکہِ دۄہ صدیق اکبر شاہ ولایتس رویس وٕچھان، کران تبسم۔ شاہ ولایتس رویس وٕچھان، کران تبسم۔ علی ووٚتھُس، اے صدیق اکبر، لم تضحک؟ کیٛاہ دلیل؟ از کتھ خوشی منٛز تُہۍ تبسم فرماوان؟ مےٚ دوٚپُس، اے علی، قسم چھُم رۄب سُنٛد، از پیٚیَم نبی سٕنٛز کتھ یاد۔ دوٚپنس، کیٛاہ پیوٚوُ یاد؟ دوٚپنس، اے علی، قسم چھُم رۄب سُنٛد، مےٚ ووٚن اکہِ دۄہ پنٕنۍ محبوبن، اُمتٕکۍ سردارن، نبی مختارن، فرمووُن، اے ابوبکر، چھے پتہ جنتس کُس گژھِ؟ دوٚپُس، کُس حض؟ دوٚپُس، ییٚمِس علی سرٹیفکیٹ عطا کرِ۔ ییٚمِس علی سند عطا، سُے گژھِ جنتس۔ شاہ ولایتن تہِ کوٚر تبسم۔ اے شاہ ولایت، تبسم کتھ پٮ۪ٹھ کوٚرُتھ؟ پتہٕ دوٚپُس، اے میانہِ صدیقہ، یہِ چھُکھا پان مۄکلاوان؟ چھے پتہ، مےٚ تہِ پیٚیہِ پننِس محبوب سٕنٛز کتھ یاد آز۔ اے، کیٛاہ پیوٚو یاد؟ دوٚپنس، اے صدیق، وۄنۍ بوز کیٛاہ پیوٚم یاد۔ مےٚ تہِ چھُ پنٕنۍ محبوبن تھوٚمُت اکہِ دۄہ ؤنِتھ، اے علی، خبردار، سرٹیفکیٹ اسی کو دینا جو میرے صدیق کا ہوگا۔ اے صدیق اکبر، تٔمۍ سٕے میلہِ مےٚ نِش سند یُس چون وفادار آسہِ۔ تہٕ لہذا یِم یِمن سۭتۍ دُنیاہس منٛز محبت کرن، قیامت کہِ دۄہ وۄتھن تِم۔ ؤنِو واللہ چھُ، ییٚلہِ أسۍ کھڑا قیامت کہِ دۄہ گژھو، قسم چھُم رۄب سُنٛد، اَکٮ۪ن آسہِ ابوبکر صدیق۔ دَپٮ۪س، ہے رۄبا، یِمے میٲنۍ نام نِوان چھِ۔ اے رۄبا، یِم میٲنِس موئے مُبارکس زیارت کرن وٲلۍ چھِ، یِمو چھُس نہٕ بہٕ ظٲہری وُچھمُتُے، میون موئے شریف اوس یِمن تام۔ یِمو چھَنہٕ میٲنۍ ظٲہری زیارت کٔرمٕژٕے، میون موئے مُقدس اوس یِمن برونٛٹھ کنہِ۔ یِمن کۭتیاہ توقعات ٲسۍ مےٚ سۭتۍ وابستہٕ موئے شریفس سۭتۍ، تیٖتیاہ وابستہٕ توقعات کہِ نبی مختار صلی اللہ علیہ وسلم اکہِ دۄہ پننِس محبوب یارس سۭتۍ، سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ سۭتۍ قبرستان منٛز گُزران اکہِ دۄہ۔ حضور علیہ الصلوۃ والسلام تہٕ پنُن یار ییٚلہِ قبرستان پار گژھان، دوٚیمہِ طرفہٕ کھڑا گژھان میون نبی تاجدار صلی اللہ علیہ وسلم، اتی تُلان پنُن دستِ مبارک صدیق اکبرس دوشن پٮ۪ٹھ تھاوان۔ اے صدیق اکبرا، بہٕ چھُس دپان خداین کۭژاہ چٲنۍ شان بلند تہٕ بالا کٔرمٕژ۔ صدیق اکبر گوٚو کھڑا، اے میانہِ حبیب، أزیُک تانۍ نہٕ مےٚ ژےٚ امہِ آیہِ زانٛہہ تہِ شابٲشی دِژٕتھ، شان میٲنۍ بیان کٔرِتھ، از کیٛاہ وجہ؟ دوٚپنس، صدیق، چھُ یا معلوم، چھے پتہ از کیٛازِ ووٚن مےٚ شان چھے پروردگارن بلند کٔرمٕژ؟ ییٚلہِ ژٕ تہٕ بہٕ یپٲرۍ ییٚمہِ قبرستان منٛز گُزرے، یہِ قبرستان یُتھُے پار یوت کرُن، نٮ۪صٕف قبرستانس منٛز وٲتۍ، بہٕ اوسُس وٕچھان چانہِ ریشہِ منٛز پیوٚو اکھ موے پتھر قبرستانس منٛز۔ دوٚپنس، ہے میانہِ صدیق، قسم چھُم رۄبِ کائنات سُنٛد، یُتھُے یہِ پتھرٕ یوت پیوٚو، پروردگار عالمینن کوٚڑ آرڈر، اے قبرستانس منٛز گُنہگارن عذاب کرن والیو ملائکو، خبردار، چھُو نا پتہ میٲنِس یارٕ سٕنٛدِس یارٕ سُنٛد ریشہِ مُبارکُک موے پیوٚو پتھر، تام مہٕ دِیِو یِمن عذاب۔ قسم چھُم رۄبِ کائنات سُنٛد، دیٖدار کرن والیو، یہِ گوٚو گُنہگارن ہُنٛد حال، یِم نماز پٔرۍ پٔرۍ از پرٛارن صدیق اکبر سٕنٛدِس موئے شریفس۔ وُنہِ ہسا نیرِ صدیق اکبر سُنٛد موئے شریف نٮ۪بر، أسۍ ہسا گژھو وابستہٕ۔ قسم چھُم رۄبہٕ سُنٛد، میری گارنٹی لے لو، محبت صدیق تمہیں جنت میں لے ہی جائے گا۔ صلی اللہ علیک یا رسول یا نبی۔ مالکن ووٚننَے ژےٚ در قرآن، یا نبی زانٛہہ چھُنہ مران عاشق۔ اللہ صلی اللہ علیہ۔ نبی پاک صلی اللہ علیہ وسلمن چھِ کٲفی یار، اتھ چھُنہٕ کانٛہہ شک۔ لیکن اعلیٰ منصب میلیو حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ، یُس بذات خود پننِس زمانس منٛز نبی پاکن لُکن ہُنٛد امام بنوو۔ امہِ کھۄتہٕ بٔڑ سعادت چھا بیٚیہِ کانٛہہ؟ نبی پاک صلی اللہ علیہ وسلمن کوٚر عائشہ حکم، اے عائشہ، پننِس بابس دپ نماز پرناو۔ دوٚپُن، میانہِ محبوبہ، حکمت کۭژاہ ٲس عائشہ صدیقہ، دانٲیی کۭژاہ ٲس، سمجھدار کۭژاہ ٲس۔ عائشہ ہن سمجھ رضی اللہ عنہا کہ شاید چھُ بور پیوان وول صدیق اکبرس پٮ۪ٹھ۔ عرض کوٚرُن، میانہِ محبوبہ، تُہۍ چھِو ونان میٲنِس بابس کہ بہٕ ونہٕ تٔمِس نماز پرناو، لیکن میون باب نہ حض ہیٚکہِ بور ژٲلِتھ کینٛہہ۔ حالانکہ حضورن ما ووٚن أمِس کہ مےٚ چھُ خلیفہٕ بناوُن پانس۔ یہِ تُہۍ ووٚنُن، تُہۍ ؤنِو تٔمِس نماز پرناوُن۔ حضور ٲسۍ تکلیفس اندر، طبیعت ٲس ناسازگار۔ عائشہ صدیقہ سمجھدار، یُتُے بوزنٕے یوت، یُتُے عائشہ صدیقہ ونان، اے امتٕچ موج، اے عائشہ صدیقہ رضی اللہ عنہا، تَلہٕ سا صدیق اکبر انُن، أمِس دپ نماز پرناو۔ حالانکہ نماز پرناوٕنۍ ظٲہری طور یوٗتاہ، یہِ ما چھُ کانٛہہ بوٚڑ، یہِ ہسا وَنو أسۍ بورا پانس پٮ۪ٹھ ترٛاوُن۔ صدیق اکبر ہیٚکہِ نا نماز پرنٲوِتھ؟ لیکن عائشہ صدیقہ تہِ عرض کران، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، تُہۍ حض چھِو صحیح فرماوان، لیکن میٲنِس بابس منٛز نہ حض چھُنہٕ یوٗت طاقت کہِ سُہ کیٛاہ ژالہِ یہِ بور۔ گویا نبی پاک صلی اللہ علیہ وسلم سٕنٛدِ امامت کرناونُک مقصدٕے اوس کہ مےٚ پتہٕ چھُ امتٕکۍ خلیفہٕ امیر المومنین حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اتھ پٮ۪ٹھ چھِ سٲری امت متفق کہ نبی پاکن پتہٕ چھُ خلیفہٕ صدیق اکبر رضی اللہ تعالیٰ عنہ۔ سبحان اللہ۔ صدیق اکبرن کٔر ہر رنگہٕ، اگر امتس درس چھُ ضرورت نبی پاکس سۭتۍ وابستگی ہُنٛد، حضور علیہ الصلوۃ والسلامن سۭتۍ وابستہٕ سپدن خٲطرٕ اگر امتس درس چھُنا ضرورت، تو صدیق اکبر کے مشن کو پکڑنا ہی ضروری ہے۔ کیازِ؟ نبی پاک صلی اللہ علیہ وسلم سۭتۍ وابستہٕ گژھنہٕ خٲطرٕ اگر اسہِ دُنیٲوی زندگی گُزارنُک طریٖقہٕ ضروٗرت چھُ کہ کِتھ پٲٹھۍ گژھو أسۍ قریب پننِس حبیبس، میرے خیال سے صدیق کے جیسا ہمارا کوئی رہبر نہیں ہے۔ کیوں؟ اگر تُہۍ خیال کٔرِو، نبی پاک صلی اللہ علیہ وسلم دیوانو، حضور علیہ السلامس ییٚلہِ مٲلی قربٲنی ضروٗرت لٔج، پیش کُس روٗد؟ اگر جٲنی قربٲنی ضروٗرت لٔج، پیش کُس روٗد؟ اگر اولادن ہٕنٛز قربٲنی ضروٗرت لٔج، پیش کُس روٗد؟ قسم چھُم ربِ کائنات سُنٛد، صدیق اکبرن دیُت درس اُمتس، خبردار، اگر بیٹا بھی غدار نبی ہوگا تو اس کے ساتھ کوئی رشتہ نہیں ہے۔ کیازِ نیٚچی کوٚرُس اکے دۄہ عرض، دوٚپنس، ٹاٹھہِ صدیق اکبر، وٕنکیٚس چھُس بہٕ تہِ مُسلمان، وٕنکیٚس چھِو تُہۍ تہِ مُسلمان، وٕنکیٚس چھِو تُہۍ تہِ کلمہٕ گو، بہٕ تہِ چھُس کلمہٕ گو، لیکن سُہ دۄہ چھُ یا یاد میانہِ صدیق اکبر بابا؟ اہن حظ گوٚبرا، وَن سا کیٛاہ؟ دوٚپنس، ییٚلہِ فلٲنی جنگس منٛز بہٕ کٲفرن ہٕنٛدِ طرفہٕ لڑان اوسُس، تُہۍ ٲسوٕ نبی سٕنٛدِ طرفہٕ لڑان۔ اے گوٚبرا، وۄنۍ دوٚپنس، یاد پاو سُہ دۄہ ییٚلہِ بہٕ ابو جہل سٕنٛدِ طرفہٕ لڑان اوسُس، تُہۍ ٲسوٕ نبی سٕنٛدۍ مُجٲہِد بٔنِتھ میدانِ جہادس منٛز تلوار ہٮ۪تھ لڑان۔ اے صدیق اکبر میانہِ بابہٕ، بوز کیٛاہ گوٚو؟ دوٚپنس، ییٚلہِ ہسا مےٚ تلوار تُج، بہٕ اوسُس تلوار چلاوان، اچانک آیوٕ تُہی میانہِ تلوارِ تل میانہِ بابہٕ۔ اگر بہٕ ویژھٕ ہا، تمہِ ساتہٕ ٲسِو تُہۍ مےٚ مٲرمٕتۍ، تُہۍ ٲسِو مےٚ تٔتی شہیٖد کٔرمٕتۍ، لیکن مےٚ گوٚو خیال دِلس منٛز، مےٚ دوٚپ، مےٚ پزِ نہٕ پنُن مول مارُن کینٛہہ، أمۍ مٲلۍ چھُس بہٕ بالغ کوٚرمُت۔ مےٚ آیہِ یہِ شفقت چہِ رگہٕ مُژراونہٕ۔ مےٚ دوٚپ، میانٮ۪ن رگن منٛز چھُ میٲنِس مٲلۍ سُنٛد خوٗن، یِہوٚے پزِ ہا مےٚ مارُن۔ اوے موٗجوٗب ترٛوو مےٚ صدیق اکبر یَلہٕ۔ صدیق گوٚو باغٲرس، صدیق اکبر گوٚو کھڑا۔ دپیس، گوٚبرا، اگر میانہِ تلوارِ تہِ یِیَکھ، بہٕ تہِ ہا کرٕ ہا بوسہٕ با بچاواتھ۔ بہٕ دپہٕ ہا، مےٚ آو نیٚچوٗ توتہِ بچاوان یِہوٚے یتھ جنگس منٛز۔ لیکن قسم چھُم رب سٕنٛز، وفادٲری وٕچھِو نبی پاکس، حقیقی رشتہٕ وٕچھِو رسول عربی یس سۭتۍ۔ قسم چھُم خداے سُنٛد، وٕچھِو، واللہ چھُ رشتہٕ دٲری منٛز یِوان والیو۔ از چھُ نوٚو دور، از چھُ بدلٕے حساب۔ گستاخِ رسول صلی اللہ علیہ وسلم اگر کانٛہہ آسہِ، اگر أمِس سۭتۍ یِتھے وابستگی گٔیَس نا، کُنہِ رنگہٕ، کینٛہہ رنگہٕ گٔیَس، کُنہِ رنگہٕ دوٗر دراز گٔیَس کانٛہہ وابستگی یا أمِس سۭتۍ، یہِ دشمنِ رسولس سۭتۍ، نتیجہ یہاں تک پہنچتا ہے، أمِس خلاف چھُنہٕ یہِ کانٛہہ کتھ کرنہٕ خٲطرٕ تیار پتہٕ گژھان کینٛہہ۔ کیوں؟ أمِس سۭتۍ چھُ کانٛہہ رشتہٕ وابستگی سپدِمٕژ۔ لیکن کیا بیٹے کے جیسا اور کوئی رشتہ نزدیک ہے؟ بولیے نا، ہے کوئی رشتہ نزدیک؟ صدیق اکبر گوٚو کھڑا، دوٚپُن، اے میانہِ گوٚبرا، صحیح ہا چھُکھ ونان، لیکن بوز، اگر ہا میانہِ تلوارِ تل تمہِ ساتہٕ یِیَکھ، رب سُنٛد ہا چھُم قسم، بہٕ ہا وٕچھِ ہا یُتُے، نبی سُنٛد چھُکھا کِنہٕ ابو جہل سُنٛد چھُکھ؟ اگر نبی سُنٛد آسٮ۪کھ، بہٕ ہا بچاواتھ، مگر اگر غدارِ نبی آسٮ۪کھ، چٲنِس وجوٗدس ہا کرٕ ہا بہٕ تٔتی ٹُکڑٕ ٹُکڑٕ۔ قسم چھُم ربِ کائنات، نبی پاک صلی اللہ علیہ وسلم دیوانو، اگر یاد کٔرِو، ییٚمہِ قٕسمٕچ قربٲنی نبی پاکس اسلام باپتھ لٔجمٕژ ضروٗرت، سۄ پیش کٔرمٕژ حضرت صدیق اکبر رضی اللہ عنہ۔ اگر اعتقادس منٛز ضروٗرت چھو رہبری، تیٚلہِ تہِ گٔژھِو پرٛژھِو صدیق اکبرس، ژےٚ کیٛاہ اعتقاد؟ اگر جان نثٲری چھو وٕچھِنۍ، ؤلِو وٕچھِو سُہ دور پٲیِو یاد۔ سُہ وقت پٲیِو یاد، ییٚلہِ ترِ ترا عربہٕ کِس سرزمینس منٛز نبی پاک توحیدُک رسالتُک نعرٕ بلند کران ٲسۍ۔ ہر گلی، ہر کوچ، تنہِ تنہا پھیران نبی پاک صلی اللہ علیہ وسلم۔ اعلان رسالت، اعلان توحید الہی۔ لیکن یِم ظالم کیٛاہ کرن؟ قبول کرنہٕ بجائے نبی پاکن سنگ بٲری کرن۔ حتیٰ کہ حضور علیہ السلام اکہِ دۄہ بِہِتھ، أمِس چھُ ابو جہلن تکلیف واتنومُت کنہِ سۭتۍ۔ زخم شریف چھُ آمُت۔ امیر حمزہ، یُس وۄنۍ دٲیرہ اسلام نٮ۪بر چھُ، یہِ آو اور، أمِس ووٚنُکھ، دوٚپُس، چھے پتہ، چٲنِس باپترس محمد صلی اللہ علیہ وسلمس دیُتُے ابو جہلن تکلیف، تٔمِس چھُ زخم لوٚگمُت۔ اچھا، یہِ اوس نا دٲیرہ اسلام نٮ۪بر، رشتٕچ درد ؤژھ نا، یہِ لاریو یپٲرۍ تیٖر کمان ہٮ۪تھ۔ ابو جہلس ژھُنُن دب ڈٮ۪کس، أمِس آو خوٗن، یہِ پیوٚو پتھر۔ یپٲرۍ آو دوان دوان کمرس منٛز ژاو نبی پاکس۔ اے گوٚبرا، وۄتھ سا تھوٚد، ژےٚ اوسُے نا فلٲنی تکلیف دیُتمُت؟ اہن حظ، دیُتُن ہے ٲدۍ۔ کنہِ پھوٚلے لویُن، زخمے واتنووُن۔ اہن حظ، آ، صحیح ہے چھُ۔ دوٚپنس، تٔمِس ہیوٚتُے مےٚ تَمیُک سٮ۪ٹھاہ بدلہٕ۔ وۄتھ وۄنۍ گوٚکھا خۄش، پرواے چھُنہٕ وۄنۍ کینٛہہ۔ تٔمِس دیُتُے مےٚ تیوٗتاہ مار، تَمہِ بدلہٕ ہیوٚت مےٚ تٔمِس کٲفی بدلہٕ۔ نبی پاک گژھِ ہے خۄش، پیٚترس نالہٕ مَچہِ رٹہِ۔ آ، میانہِ باپتھ گوٚکھا ژٕ لڑٲے کرنہِ؟ کتھِ نا؟ شابٲشی کرِ۔ میانہِ باپتھ گوٚکھا لڑٲے کرنہِ ژٕ؟ سبحان اللہ۔ اسہِ چھُ ہیٚچھمُت بیٛاکھ تماشا آز، اگر کٲنٛسہِ سۭتۍ بکواس گوٚو نا، بس أسۍ چھِ دھمکی دِوان، ہا، خبردار، أسۍ چھِ 40 نفر خاندانس منٛز، بے بُنیادے گالو، ژےٚ چھے نا پَیی کٕمن سۭتۍ چھُکھ کران؟ یہِ گوٚو مُسلمانن ہُنٛد شیوا۔ یہِ گوٚو اَسہِ سون طریٖقہٕ۔ ختم ژھٕنو کٔرِتھ، مےٚ چھی 50 جوان خاندانس منٛز۔ بے بُنیادے گالو، ییٚتہِ دِموے نہٕ بسنَے۔ یہِ گوٚو سون طریٖقہٕ۔ لیکن نبی پاک کیٛاہ کران؟ دپان، پٔزۍ پٲٹھۍ لٔگۍ ہسا۔ اے گوٚبرا، تٔمِس دیُتُے مےٚ سٮ۪ٹھاہ مار، ییٚمۍ ژےٚ تکلیٖف دیُتُے۔ ابو جہل، سُہ گِرووُے مےٚ پدر، تٔمِس پھُٹرووُے مےٚ تیٖر کمان بُتھِس پٮ۪ٹھ، تٔمِس دیُتُے مےٚ کٲفی مار۔ حضوٗر گوٚو یکدم کھڑا۔ کھڑا گوٚو، امیر حمزہ گوٚو خۄش۔ دوٚپُن، شاید رٔٹِم نالہٕ متہِ وۄنۍ باپتھ، یہِ ما دِیَم شابٲشی، میانہِ بدلہٕ ژوٚتھا ژےٚ لڑٲے؟ دوٚپنس، ہے میانہِ پیٚچہِ جباب، ژےٚ ما چھُے پتہ، ژٕ آکھ أمِس چوب دِتھ تہٕ مےٚ کَرٮ۪کھ رٲضۍ، مےٚ کَرٮ۪کھ خۄش، بہٕ نا گژھٕ یتھ پٮ۪ٹھ خۄش کینٛہہ۔ کاش ژٕ اَکہِ لٹہِ پرِہکھ لا الہ الا اللہ محمد رسول اللہ۔ یوٗت خۄش گژھے نہٕ بہٕ کُنہِ ساتہٕ، یوٗت بہٕ تَمہِ ساتہٕ ژےٚ گژھے۔ اما امیر حمزہن تھٲے تلوار تہٕ تیٖر یک طرف ترٲوِتھ، دوٚپنس، گوٚبرا، ییٖژ چھے ژےٚ میانہِ ایٖمانن نِش تڑپ۔ وَلہٕ آز پرے بہٕ کلمہ لا الہ الا اللہ محمد رسول اللہ۔ زٕے پیٚترٕ ٲسۍ نبی پاکس، یِمو اسلام قبوٗل اوس کوٚرمُت، تقریباً 12 پیٚترو۔ کۭتیاہ؟ زٕے ٲسۍ۔ زٕے چچہِ بب ٲسۍ یِمو ایمان قبوٗل کوٚرمُت اوس، امیر حمزہ تہٕ حضرت عباس رضی اللہ۔ حضرت، ؤنِو سٲری، حضرت۔ یِمن لولہٕ والٮ۪ن ہٕنٛدۍ ناو ٲسۍزیو محبت سان ہٮ۪وان، دِلس منٛز بساوان یِم ناو، تاکہِ یِہنٛدِ محبت گژھِ اَسہِ تہِ جذبے رسول پٲدٕ۔ امیر حمزہ اننووُن امہِ آیہِ ایمان۔ حضرت عباس رضی اللہ عنہ چھُ دشمن اسلام بٔنِتھ جنگِ بدرس منٛز لڑان۔ کتہِ چھُ لڑان؟ حضورن خلاف۔ قٲدی آے بناونہٕ 70 کٲفر۔ ییٚلہِ قٲدی بناونہٕ آے، اتی آے مدینہ شریف واتناونہٕ۔ یِم آے بند کرنہٕ، یِمن آو صُبحس فٲصلہٕ بوزناونہٕ، یِمن سۭتۍ کیٛاہ کرٕ۔ أڑۍ صحابی وۄنۍ دوٚپُکھ، ژھٕنِوکھ سا قتل کٔرِتھ۔ اَڑیو دوٚپ، کٔرِوکھ سا عمر قٲد سزا۔ اَڑیو دوٚپ، یہِ سا یِتھ پٲٹھۍ کرو۔ نبی پاک گوٚو کھڑا، اے میانیو یارو، نہ، نہ، یِمن سۭتۍ کرو نہٕ یہِ کینٛہہ، یِمن ہٮ۪مو معاوضہٕ۔ یِمن ہٮ۪مو فدیہ، یِم ترٛاوہوکھ یَلہٕ۔ یِمن نہٕ فدیہ آسہِ، اگر تِم عٲلِم آسن، تِم پرناین سانٮ۪ن بچن، تِمن ہیٚچھناین لیکھُن تہٕ پرُن۔ وٕچھ، اسلامن کۭژاہ چھُ ضروٗرت تاکید تعلیٖمہِ ہُنٛد کوٚرمُت۔ لہذا پرنٲیِو پنٕنۍ بچہِ تعلیٖمِ دُنیا تہِ تہٕ تعلیٖمِ دیٖن۔ بلکہ ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز، اللہ تعالیٰ ہن چھُ واضح فرمومُت، "اقرأ باسم ربک الذی خلق۔" اقرأ، پَر حض یا رسول اللہ، باسم ربک، پننِس خداے سٕنٛدِ ناوٕ سۭتۍ، الذی، ییٚمۍ، خلق، کائنات پٲدٕ کٔر۔ شاباش، ییٚمۍ سٲرٕے کائنات، تۄہہِ چھا توجہ مےٚ کُن؟ اتہِ چھُنہٕ مراد دیٖن اسلامٕے ہوت پرُن کینٛہہ، اتہِ چھُنہٕ مراد قرآن و حدیثے ہوت پرُن کینٛہہ، بلکہ علماء کرام، مفسرین حضرات چھِ فرماوان، "اقرأ باسم ربک الذی خلق"، خلقُک مطلب گوٚو، کر تٔمۍ سٕنٛدِ خداے سٕنٛدِ ناوٕ سۭتۍ پَر، ییٚمۍ خدایَن سٲرٕے کائنات پٲدٕ کٔر۔ علماء کرام فرماوان، یہِ پٲدٕ کٔر خدایَن۔ اگر وٕنکیٚسُک اکھ نالیج تھاون وول، علم زانن وول، بایولوجی، کیمسٹری، فزکس، ییٚمہِ نیتہٕ پرِ، بہٕ وٕچھِ اللہ تعالیٰ ہن کیٛاہ کوٚر پٲدٕ، کِتھ پٲٹھۍ کوٚرُن پٲدٕ، کیٛازِ کوٚرُن پٲدٕ۔ امہِ غرضہٕ اگر یِم علم پرِ، علماء کرام فرماوان، یِم علم پرُن تہِ بنہِ أمِس باعث ثواب۔ سبحان اللہ۔ چچہِ بب عباس چھُ وُنہِ کٲفرٕے، دٲیرٕ اسلام وُنہِ نٮ۪برٕے، یہِ اوٚنُکھ گرفتار کٔرِتھ۔ ییٚلہِ گرفتار کٔرِتھ اوٚنُکھ، حضوٗرن نِش واتنووُکھ۔ اے بابا، اے عباس چچہِ بب، کٔرِو فدیہ۔ عباسن دوٚپ، دوٚپُن، مےٚ نہ حض چھُ کِہیٖنۍ۔ کٔمِس ووٚن؟ پننِس باپتھس، نبی پاکس۔ یہِ اوس نا باپتھ نبی پاک۔ مےٚ نہ حض چھُ کِہیٖنۍ۔ حضوٗرو کوٚر تبسم۔ اے عباس، دِیِو فدیہ، پان مۄکلٲیِو، کٔرِو آزاد پنُن پان۔ مےٚ نہ حض چھُ کِہیٖنۍ۔ اے محمد صلی اللہ علیہ وسلم، کِہیٖنۍ نہ حض۔ نبی پاکو کوٚر تبسم بیٚیہِ۔ دِیِو نا، نہ حض کِہیٖنۍ نہ حض۔ فٲصلہٕ چھُ مدینہ شریف چلان۔ عباس چھُ مکہ پٮ۪ٹھ آمُت لڑنہٕ خٲطرٕ، کٲفرن سۭتۍ مُسلمانن خلاف لڑنہٕ خٲطرٕ۔ حضوٗرو کوٚر تبسم، اے عباس، کیٛاہ چھُکھ ونان؟ کِہیٖنۍ چھُم نہٕ۔ ژےٚ چھے نا پَیی، ییٚلہِ گرِ درٛاکھ، سبحان اللہ، گرے درٛاکھ، سۄ رۄپیہِ ٹھیٖلہِ آیہِ تُجِتھ، سۄ دِژٕتھ پننہِ گرٕ واجنہِ۔ میانہِ بیٚچھنہِ حوالہٕ کٔرٕتھ، دوٚپتھس، اے رفیٖقِ حیات، یہِ رۄپیہِ ٹھیٖل چھے حوالہٕ۔ بہٕ یِمے جنگ کٔرِتھ، یہِ دیٖزِ مےٚ واپس۔ آو سے واپس تہٕ ٹھیٖک، آو سے نہٕ تہٕ یہِ چھے موجوٗد۔ فلٲنٮ۪ن فلٲنٮ۪ن تہِ دیٖزِ ییٚمہِ منٛز خرٕچ تہٕ پانس تہِ تھٲیزِ موجوٗد۔ لوٗکھ دپان، حضوٗرن علمِ غٲبے۔ حضرت عباس گوٚو کھڑا۔ یہِ گوٚو کھڑا، دوٚپُن، ٹاٹھۍ نبی صلی اللہ علیہ وسلم، جلدی کٔرِو، مےٚ چھپٲیِو پننِس دامنس تل۔ اے عباس، کیٛاہ وجہ؟ دوٚپُن، ٹاٹھۍ نبیا، یُس شخص مدیٖنہٕ پٮ۪ٹھ مکٕچ خبر، بیٚیہِ سۄ خبر، ییٚمِچ پتہ مےٚ تہٕ میانہِ گرٕ واجہِ تہٕ خدایس بغٲر کٲنٛسے چھنہٕ، ییٚمِس سۄ خبر مدیٖنس منٛز لگہِ، سُہ نبی نہ حض ہیٚکہِ اَپُز اورٕ ٲسِتھ کینٛہہ۔ تیٚلہِ حض مےٚ پرناو محمد رسول اللہ۔ لوٗکھ دپان، حضوٗرن علمٕے۔ حضرت عباس نبی سُنٛد چچہِ بابہٕ علمِ غٲبسٕے ایمان انان۔ حضرت عباس علمِ غٲبسٕے پٮ۪ٹھ مُسلمان بنان۔ وٕنکیٚس مُسلمان بٔنِتھ دپان، نبی پاکن چھُنہٕ علمِ غٲبٕے۔ کتنی حیرت کی بات۔ حضور علیہ الصلوۃ والسلام ییٚلہِ مکہ چٮ۪ن گلیَن منٛز پھیران ٲسۍ، اسلامٕچ دعوت دِتھ، امہِ وِزِ وفادٲری کرٕنۍ چھِ بٔڑ کٲمہ، امہِ وِزِ جانثٲری کرٕنۍ چھِ بٔڑ کٲمہ۔ امہِ وِزِ کۄس جانثٲری کٔر خدیجۃ الکبریٰ ہن؟ ییٚلہِ سورُے مال وقف گژھان، نکاح سپدیو، پامہٕ دیُت ساروٕے، اے خدیجہ، ژےٚ ہِش امیر خاتوٗن گٔے أکِس نعوذ باللہ فقیرس پتہٕ۔ أمِس فقیرس پتہٕ گٔے، ییٚمِس نہٕ کالچس کھٮ۪نس سُم خۄشک ژوٚٹ تہِ چھِ۔ ژےٚ ہِش اعلیٰ منصبٕچ خاتوٗن گژھا أمِس پتہٕ فدا گژھا؟ خدیجۃ الکبریٰ درٛاے میدانس اندر، خانہ کعبہ کِس صحنس منٛز کوٚرُن اعلان، او مکہ کیو لوٗکو، ؤلِو بوٗزِو، آز روٗزِو گواہ، اے آز آسیو بہٕ پنٕنۍ سٲرٕے دولت پننِس نبیَس حوالہٕ کران۔ یہِ مرضی گژھٮ۪س تہِ کٔرِن۔ أزکی بعد خبردار، أزکی بعد ؤنۍزیو نہٕ نبیَس فقیٖر کانٛہہ، أزکی بعد ؤنۍزیو مےٚ فقیٖر تہٕ ییٚمِس ؤنۍزیو أمیٖر۔ کیا بات ہے، کٕم وفادار گرٕ۔ مےٚ نہ چھُ یہِ برداشت گژھان کینٛہہ۔ تُہۍ کیٛاہ ؤنِو میٲنِس سردارس فقیٖر، یۄس مےٚ دولت، سُہ چھُسو بہٕ پنٕنۍ سٲرٕے نبی پاکس دِوان۔ أزکی بعد ؤنۍزیو مےٚ غریٖب تہٕ مسکیٖن، لیکن میون نبی چھُ اعلیٰ۔ لیکن دولت رٹن وول تہِ کُس؟ اے خدیجہ، دولت دِژٕتھ مےٚ، لیکن ول نزدیٖک۔ خدیجۃ الکبریٰ نزدیٖک یِوان، دوٚپنس، بوز، یہِ دولت کرے بہٕ أکِس شرطس پٮ۪ٹھ قبوٗل، شامس گژھِ نہٕ امہِ منٛز اکھ ذرٕ تہِ سانہِ گرِ آسُن۔ ٹاٹھہِ نبیا، ژےٚ کٔمۍ اثرکٲیی اتھ؟ یہِ حض چھِ دولت چٲنۍ، یہِ حض چھِ پراپرٹی چٲنۍ، یہِ حض چھُ سرمایہِ چون۔ اے محبوب، مےٚ پنُن پان ژےٚ پتہٕ فدا کوٚر۔ میٲنۍ دولت کس نہٕ حیثیت چھِ تھاوان؟ یِتھ پٲٹھۍ ژےٚ مرضی گژھی تہِ کرُس۔ دوٚپنس، خدیجہ، شامس گژھِ نہٕ امہِ اکھ رۄپے تہِ میانہِ گرِ آسٕنۍ۔ اعلان سپدیو، اے مکہ کیو مسافرو، اے مکہ کیو محتاجو نادارو، نبی چھُ تہٕ پراپرٹی رۄپیہِ بٲگراوان، دپان بٲگراوان بٲگراوان گٔے کرورن ہٕنٛز دولتو منٛز اوس نہٕ شامس اکھ رۄپے گرِ موجوٗد۔ اللہ اکبر۔ یا رسول اللہ۔ زندہ باد۔ قسم رب العالمین، اتھ نازک دورس اندر نبی پاک صلی اللہ علیہ وسلم تنہِ تنہا دینٕچ دعوت دِوان۔ حضور علیہ الصلوۃ والسلام خانہ کعبس برونٛٹھ کنہِ نماز پران۔ ظالم ابو جہل یِوان، ژادرِ ہنا انان اورٕ، حضور علیہ السلامس حلقہ شریفس منٛز تراوان، أتھۍ دڑٕ دِوان تہٕ تکلیف یژھان واتناوُن رسول عربیس۔ حضور علیہ السلام نمازِ دوران یہِ ظالم ابو جہل یِوان، یِم ٲسۍ دٔچھِنۍ تہِ آسان کتھٕ کران تہٕ کھووٕرۍ تہِ آسان کتھٕ کران۔ تنہِ تنہا رسول اللہ صلی اللہ علیہ وسلم نمازِ دوران أمۍ ظٲلمن أنۍ یہِ ژادر، یہِ ترٲوٕن حضور علیہ السلامس حلقہ شریفس منٛز، أتھۍ دِتِن دڑٕ، ایذا یژھُن واتناوُن کائنات کِس حبیبس۔ صدیق اکبر آو دوان دوان، اے ظالما، اے دشمن رسول، دباغس میٲنِس محبوبس مہ واتناو ایذا کینٛہہ۔ اورٕ آو پٮ۪ٹھٕ وُرُن پان پننِس محبوبس۔ یِم ظٲلِم آیہِ، یِمو کوٚر زد کوف صدیق اکبر سٕے۔ یوٗتاہ گِنٛدُکھ مار، صدیق اکبر گوٚو بے حس، یہِ گوٚو زخمی۔ پننیو وفادارو تُل، رشتہٕ دارو تُل، اتی واتنووُکھ گرٕ۔ ییٚلہِ گرٕ واتنووُکھ، بسترس پٮ۪ٹھ ترٛووُکھ، آرام ترٛاونووُکھ۔ اما واو چھِ دِوان سٲری، تریش ہٮ۪تھ چھِ پرٛاران گرِکۍ۔ صدیق اکبر گوٚژھ چشمہٕ ترٛاونہِ، تریش دِموس، زخمن مرم پٹ کروس۔ کُنہِ پورِ منٛز درٛاے نا چشمہٕ۔ سٲری چھِ پرٛاران، یُتھُے صدیق اکبر بیدار گژھِ۔ واہ ویلا ژلنس کرٛٮ۪کہٕ نیٖرِتھ، چوب چھِیَس نا زیادٕ دِتمٕتۍ، کرٛٮ۪کہٕ ژلنس نیٖرِتھ، آ پان چھُم بُڈمُت، کرٛٮ۪کہٕ ژلنس نیٖرِتھ، زخمی کوٚر أمۍ پان، کرٛٮ۪کہٕ ژلنس نیٖرِتھ، یِمو کیٛاہ کوٚر میٲنِس وجوٗدس یہِ؟ لیکن واللہ سٲری أتھۍ انتظارس، ییٚلہِ میون صدیق اکبر، ییٚمہِ جماعتُک وفادار، سردار، رہبر امت، صدیق اکبر چشمہٕ مُژراوان، یِم سٲری پرٛاران، صدیق ما ژھانٛڈِ تریش؟ صدیق اکبر دپان، أين رسول الله؟ كيف رسول الله؟ كيف رسول الله؟ سٲری پرٛاران تریش ہٮ۪تھ۔ صدیق اکبرس دیُتُکھ مار، یہِ ما ژھانٛڈِ تریش، یہِ ما ژھانٛڈِ زخمن مرہم پٔٹ۔ صدیق چشمہٕ مُژراوان، اے میانیو یارو، مےٚ دیٖتو جواب، میون نبی چھا ٹھیٖک؟ پرٕنۍ ؤتھِس، اے صدیق، ژےٚ چھُے نا پنُن خیالٕے؟ ژٕ چھُکھا وٕچھان زخمی؟ ژٕ چھُکھا وٕچھان خوٗن؟ ژٕ چھُکھا وٕچھان ژےٚ کیٛاہ حالت بنٲوٕے یِمو ظٲلمو؟ اے میانیو یارو، مےٚ مہٕ ؤنِو پنٕنۍ حالت کینٛہہ، مےٚ ؤنِو میون نبی چھا ٹھیٖک؟ کیٛاہ دَکہٕ لدس، دٲدۍ لدس، نکھٕ یِیِو نا۔ کیٛاہ دَکہٕ لدس، دٲدۍ لدس، نکھٕ یِیِو۔ ہتہٕ حض یَس چھۄکہٕ لدس، جویی وسان، خوٗنی جگر چھُے۔ ٹاٹھۍ نبی یَس چھۄکہٕ لدس، جویی وسان، خوٗنی جگر۔ ہسا لٔگِو سٲری قربان، دوٚپُس قربان لٔگۍ نہٕ پایہِ نازن میٲنۍ جوان۔ امہِ مایہِ چانہِ راتھ دۄہ چھُس نالہٕ دِوان۔ امہِ مایہِ چانہِ پھلواب کوٚرمُت چٲنۍ لولہٕ، اے شہلو۔ ؤنِو سٲری یا رسول اللہ۔ ہسا لولہٕ والیو ؤنِو بیٚیہِ یا رسول اللہ۔ پھلواب کوٚرمُت چٲنۍ لولہٕ، اے شہلو۔ توے آستان پتہٕ آستان پھیری، وۄنۍ ژےٚ بہٕ دِوٕ۔ توے آستان پتہٕ آستان پھیری، وۄنۍ ژےٚ بہٕ۔ یتھ میدانس منٛز تہِ ؤسِو نوٚن مسلمانو، تتھ میدانس منٛز وٕچھُن صدیق اکبر پننِس محبوبس سۭتۍ سۭتۍ وفادٲری کرنہٕ خٲطرٕ۔ یاد پٲیِو خدا، ییٚلہِ نبی پاک صلی اللہ علیہ وسلم۔ رحمت عالم۔ ہسپتال خٲطرٕ چندٕ۔ اچھا، تۄہہِ چھِ پتہ حض کہ اکھ عظیم شان ذمہ دٲری یۄس سٲنۍ بزرگن حضرت فقیر ملت پیر یوسف قبلہ مدظلہ العالین ہیٚژمٕژ چھِ پانس مٹہِ رحمت عالم ہسپتال، تہٕ یِمن چھِ تتھ کٲفی خرچات ضروٗرت، تہِ چھو تۄہہِ پانس پتہ یہِ کوٗتاہ وسیع پلان چھُ۔ تہٕ امہِ خٲطرٕ یِم کینٛہہ حضرات تۄہہِ برونٛٹھ کُن حض علم دٲرِتھ، تہٕ سٲری کرن دِل کھوٗلِتھ حض چندٕ پیش، تہٕ اللہ تبارک و تعالیٰ اسہِ پننہِ خزانہٕ منٛز برکت تہٕ یٲری کرِ انشاءاللہ تعالیٰ۔ صلى الله عليك يا رسول الله، عليك يا حبيب۔ چھُ کوٚرمُت مالکِ کُل ذاتِ پاک، چھُ سورُے در ترازوی محمد۔ اللہ صلی علیک یا حبیبس کٔمۍ چیٖزن دیُتُس یہِ اعلیٰ رُتبہٕ تہٕ اعلیٰ مقام؟ سُہ دور تھٲیِو یاد، ییٚلہِ عربہٕ کیو لوٗکو بے وفٲیی ہُنٛد حد نیوٗ۔ آخری انجام ووت یتھ پٮ۪ٹھ کہ گھیراو کوٚرُکھ حجرے رسولس۔ یتھ منٛز نبی پاک تشریف فرما چھُ، أتھۍ سپدیو گھیراو۔ لیکن کمہِ آیہِ؟ روایت چھِ لیکھان کہ تلوار کرِ یِمو امہِ آیہِ کھڑا، یِتھ پٲٹھۍ دیوار کھڑا یِوان چھُ کرنہٕ۔ یعنی تلوارو مٔنٛزۍ نیرنس روٗز نہٕ کانٛہہ گُنجٲیش۔ یِہوٚے گھیراو نیوٗ رٲژ منٛزٕے کٔرِتھ ابو جہلن۔ أمۍ دیو ساروی سلکو، مکیو دشمنانِ رسولو ییٚلہِ یہِ دیوار نیٚبرۍ کِنۍ نیوٗ کھڑا کٔرِتھ، تیٖر کمان تلوارن ہُنٛد، دشمنو نیزو سۭتۍ یہِ دیوار نیوٗ کھڑا کٔرِتھ۔ اَمہِ غرضہٕ خٲطرٕ ساروی خاندانو منٛز أنِکھ جوان رٔٹۍ رٔٹۍ، یکبارگی کرو حملہٕ، نعوذ باللہ، نعوذ باللہ من ذالک، یہِ فتنہٕ کرو ییٚتہِ ختم۔ تعلیم رسول کرو ییٚتہِ نعوذ باللہ ختم۔ اما ییٚلہِ یہِ گھیراو نیٚبرۍ کِنۍ سارسٕے گوٚو، اطلاع آیہِ واتناونہٕ از در بذاتِ پاک حضرت اللہ، در دربارِ حضرت محمد عربی۔ حضور علیہ الصلوۃ والسلام ووٚن شاہ ولایت، اے علی، ؤلِو ترٛٲیِو میٲنِس بسترس پٮ۪ٹھ آرام، مےٚ چھُ نیرُن۔ ٹاٹھہِ نبی کوٚت؟ مےٚ حض آسہِ آرڈر، اَسہِ چھُنہٕ مکہ ترٛاوُن، اَسہِ چھُ مدینہ منورہ گژھُن۔ نبی پاک صلی اللہ علیہ وسلم یُتھُے نٮ۪بر نیران، تلوارو سۭتۍ، تیٖر کمانو سۭتۍ چھُ سورُے حُجرٕ بنٛد کٔرِتھ، کانٛہہ گُنجٲیش چھےٚ نٮ۪بر نیرنس۔ پرٛاران چھِ تہجد پرنہِ نیران، أسۍ کرو یکبارگی حملہٕ۔ حضور علیہ السلام ؤتھۍ درٛاے، سیٚکہِ چھانہ تُجُکھ تہٕ لٲگِکھ۔ درٛاے۔ ییٚلہِ درٛاے، تشریف نیوٗکھ، قسم چھُم رب سُنٛد۔ تشریف نیوٗکھ، گاش تہِ پھوٚل۔ پھوٚل نا؟ لیکن تہجد وقتہٕ برونٛٹھ گٔے یِم صدیق اکبر سٕنٛدِس دروازس پٮ۪ٹھ۔ لیکن یپٲرۍ ییٚلہِ گاش تہِ پھوٚل، گاش پھۄلان پھۄلان گوٚو، صدیق اکبر سُنٛد یار چھُ یارس نِش گوٚمُت رٲژ منٛزٕے۔ یپٲرۍ چھِ یِم پرٛاران صبح نٮ۪ماز تہِ گٔے، گاش تہِ پھوٚل، اور ییٚلہِ نہٕ نٮ۪بر نیرنٕے کانٛہہ، یِمن گوٚو خیال، ظٲہرا لٔج پتہ، اَوَے چھُنہٕ نبی نٮ۪بر نیران۔ اورا بزرگا، کیٛاہ سا تُہۍ کیٛاہ کران ییٚتہِ؟ تلوار ہٮ۪تھ سٲرسٕے لٔگۍ۔ آ، نعوذ باللہ، از چھُ فتنے ختم اَسہِ کرُن۔ عربس منٛز مۄکلاو یہِ فتنے، نعوذ باللہ من ذالک۔ اچھا، اے نادانو، چھو نا پَیی، سُہ ہسا درٛاو یِمو تلوارو مٔنٛزۍ، تۄہہِ نسا تھوٚونو پتہٕے۔ یِم گٔے حیران، دوٚپُکھ، یہِ چھا مُمکِن؟ اَسہِ نے یَتھ ہوا ترنس مۄہلت تھٲومٕژ، تِم کپٲرۍ درٛاے؟ دوٚپنکھ، تَلہٕ سا یِمن کلن دِیِو دٕنن۔ یِمو ییٚلہِ کلن دٕنن دِژ، اورٕ چھِ سیٚکہِ اَمبارٕ پتھر پٮ۪وان۔ یِم گٔے حیران، دوٚپُکھ، یہِ سیٚکھ لایَن وولا کُس سا؟ دوٚپُکھ، تٔمۍ ہسا ترٛٲوِو سیٚکہِ سۭتۍ تۄہہِ کَس تٮ۪مبر، تۄہہِ لٔجوٕ نہٕ پَیی، تِم درٛایہِ بسلامت۔ پروردگارن دوٚپُس، پننِس حبیبس اتھ سیٚکھ لایہِ، سیٚکھ لایہِ نا؟ پروردگارن دوٚپُس، وما رمیت ولکن اللہ رمی۔ وما رمیت ولکن اللہ۔ اذ چھا؟ وما رمیت۔